你打错你妈咪妈咪阿什么不和你跑 Tempor Trian Sasan Navan Shatan Nam Nam Tan Ustadan Nish Yitan Timan Nish Port Panun Salayat Asus Allah Pagan Ata War Bujo Tej Banyo Hanfi Mazhab Tavanyo Chinesh Allah Akbar Kanantani Ata گنڈو اتھ زت تنس تل کنہ تو چھوا یہ یہ گو حنفی مذہب علی امام صبر فرمو لولا سنتان نحن کتاما عرض کرو سائلن حضرت عمر کاسا شے فرمونس دوہر کیا چھوس دوہر تو جوانن کیا اس نے سمجھ جوان یہ کات تم کن عرض حضرت تیشو ریش مبارک تے سفید تو یہ کیا اس فرمان بچوز دور فرمان اس اگر نہ زوری یعنم مرشد اس نش اگر نہ زوری یعنم فقیر اس نش اگر نہ زوری یعنم کالر اس نش مرد حق اس نش ترین ساسن نون شتن نم نم تر مستادن نش پرید ویو سالا بہی تبو زوہر چھوا یہ ہم چھ جوان دیوان یہ نار لول اس مز یہ چھن ہو سی ایسی پارٹی یہ من چھ کات لگن برا جگر پھلان ہاں جگر پھلان تو جی کچھ پوز تو چھو یہ بے کات پر تے بے شمار دلائل دیت بے شک امام رازین نے ستن ساسن ورکن پر تفسیر مگر یہ آخر شیطان آوس ترات شیر دلائل دیت امام رازین خدا آسنس ترات شیر دلائل کریس شیطان انراد ستن ساسن ورکن پر تفسیر لکن وہ چون جس مانی نیزی ایمان اس تو کفر زرگیان ایمان مزمان یری نعوذ باللہ خود پی وضو کران کران تمس بزرگس نظر شیخ نجم الدین احمد القبرا یمس نشی کیا ٹائم بروٹ اس گمت تمس اس نظر ترمز امس اس کانو کن درامت با ام دبس حضرت ہی کیا دبنس شی ام منتکو تک برگالان ام دبس حضرت بددار نکی ہیں یہ دراؤ واپس یل امسی شیطان وقت اخرس ایمان نین آر ستت ساس وارا کود گئی تمہیں سے جوانا وانن میں پرمائی اترکتی حدیث حلیت الاولیوک میں تو میں آخر سی شیطانی وان اگر دشن کی یہ تو مول سی شکل مز اگر خوبری کی نہیں شاند اس پر تو ماجی شکل مز اسی تم ساتھ وانا یہودی بن نصرین بن ایتی جگہ سی آسن روش کانوار ایتی جگہ سی آسن یا چو منام چو بوخ شن تو چوہ یہ تکنہ آج مجھے کہنے دو تو چوہ منک تاجی ایک بوزگت ایک نہ بنزو نہ چپرمت شیخ عبدالحق محدث دہلی لکھن بربر رحمت اللہ آج مجھے کہنے دو شیخ عبدالحق محدث دہلی لکھن رحمت اللہ یہ میں اولی من پاکستانی فیض آمد ہوئے سین تفسیر روح البیان اس اردو پر تفسیر چو کرمت تم تشو لشمس کن کی کنجی تو چوہ یہ اک رسالت تتمز دشو تم شیخ عبدالحق محدث دہلوی سن غالباً یا تتمز یا بیکن رسالت مز انمتن شیخ عبدالحق محدث دہلوی لیکن دبن یوز با مرسل اس با فقیر اس با پیر اس مرد حقسنس دام لس دبا اس سنو لوگو یہ چون فتوہ باز مولوی کی چون سور اتوری بروت یہ مشکات از جسر علی اک لکن عربی پورٹ اک لکن عربی پورٹ لکن اک دیکھ لکن پارسی پورٹ لمعات تنقی لکن اک عربی پورٹ لمعات تنقی علمان خدر بیاک لکن اشعت اللمعات پارسی اسمنز یہوی لکن یہ قدری سلسلش تجویر ترویج کر برسگیر اسمنز یہوی لکن شیخ عبدالحق محدث دہلوی رحمہ اللہ فرمو یز باپی انتبا مرسدس یہ نمس ملک الموت روح کا مرسدارا
زندہ باد صوفی مشرف زندہ باد صوفی مشرف زندہ باد صوفی مشرف زندہ باد جوانو امی ساتھ گژھ رٲچھ آسٕنۍ کیا گژھِ آسٕنۍ یُس تُہۍ زیادٕ گٔیوٕ نا دُنیاہَس کُن کَتھ کُن تُہۍ گٔیوٕ زیادٕ زیادٕ دُنیاہَس کُن تُہۍ گٔیوٕ روٗحٲنیت نِش دوٗر وۄنۍ ییٚلہِ تُہۍ کانٛہہ روٗحٲنیت چھُو نا وَنان تُہۍ چھُو دَپان شاید چھُ یہِ غلط وَنان کیٛازِ تُہۍ چھُو نہٕ پانہٕ اَتھ سبقَس سۭتۍ روٗدۍمٕتۍ وجہ چھُ دَہ وُہ ؤری ہٮ۪تھ گوٚو یَتھ زیادٕ پَہَن دہشت گردی یہِ سبق ما ووٚنُے تۄہہِ چھا سَمٕجھ یِوان اَمہِ ساتہٕ گژھِ رٲچھ شیخ نجم الدیٖن احمد کُبرا چھُ وضوٗ کَران رحمت اللہ تعالیٰ علیہ وضوٗ کَران کَران تٔمِس تُل خۄدایَن پَردٕ کَشِف حظ یہِ اوس نا خۄدایَس أمِس ایٖمان دیُن أمۍ ییٚلہِ وُچھ شیطانَن کٔرۍ أمِس 360 دَلٲیِل رَد أمۍ دِژنَس تَتے پٮ۪ٹھ آواز کیٛاہ دِژنَس فرمونَس ہے ژٕ کَتہِ چھُکھ أمِس دَلٲیِل دِوان شیطانَس اَکٕے دٔلیٖل تہٕ بہٕ چھُس خۄداے مانان دٔلیٖل بَغٲر فقیٖر سٕنٛزِ اَکہِ کَتھِ دیُت 700,000 ورقَن پٮ۪ٹھ تفسیٖر لیکھَن وٲلِس یِم ژٕ وَنَکھ وٕنکیٚس چھِنہٕ فقیٖر یہِ چھُ قۄران وَنان یا یُہ الَّذیٖنَ آمَنُوا اتَّقُوا اللّٰهَ وَكُونُوا مَعَ الصَّادِقِینَ اَتھ چھِ لیکھان عُلَمایہِ دیوبَنٛد تہِ باقیَن تفاسیٖرَن منٛز چھِ أسۍ تہِ فرماوان یہِ آیت چھُ ثبوٗت قیامت کِس صُبحس تانۍ آسان اولیاء کیٛازِ قۄرانَن ییٚلہِ حُکُم کوٚر یِمن پٔکِو پَتہٕ پَتہٕ یِمن سۭتۍ پٔکِو یِہنٛدِس نقشہِ قدمَس پٮ۪ٹھ پٔکِو تَمیُک مطلب گوٚو قۄران دی نہٕ تَمیُک حُکُم کیٚنٛہہ یہِ نہٕ مُمکِن آسہِ یہِ مُمکِن آسہِ تَمہِ کُے حُکُم دِنۍ قۄران اَمہِ مطلب گوٚو آز تہِ چھُ اولیاء موجوٗد بَس تٲر چھِ چانہِ تہٕ میٛانہِ طلبٕچ طلب گژھِ آسٕنۍ أسۍ گژھو ژھانٛڈَن وٲلۍ بَنٕنۍ کیٛاہ گژھو بَنٕنۍ آیا